الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا وقال الله تبارك وتعالى يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقودها الناس والحجارة عليها ملائكة غلاظ شداد لا يعصون الله لا يعصون الله ما أمرهم ويفعلون ما يؤمرون وقال النبي صلى الله تعالى عليه وسلم الكيس من دان نفسه عمل لما بعد الموت والعاجز من أتبع نفسه والعاجز من أتبع نفسه هواها وتمنى على الله أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري
واحلل عقدة من لساني يفقه قولي ربي يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. قرآن مجید آیہ کریم کرمے تہ برٹھ کن تلاوت اک آیہ کریم چھ سورہ نساء منز پونچم سپاری ہندس آخرس منز بیاک آیہ کریم پور میں یہ سورہ تحریم منز سورہ تحریم اٹھوویں سپاری ہند آخری سور یمن دون آیہ کریمن منز اہم مضمون بیان فرماون اللہ تبارک و تعالی نصیحت فرماون اسی ایمان والن قرآن پاک سے سوری نصیحت پانے فرمون صاد والقرآن ذی الذکر صاد انک معنی پتہ اللہ تبارک تعالی حس بے حضرت رسول اکرم صلی اللہ علیہ وسلم اعراض تمن درمیان والقرآن ذی الذکر قسم چھم قرآن مجید یو سراپا ذکر چھو نصیحت چھو میانین بندن کرن قرآن پاک نصیحت کرن بیاک حکم آو حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم وذکر فإن الذکر تنفع المؤمنین یا رسول اللہ صلی اللہ علیہ وسلم تیسیو نصیحت فرماون نصیحت ایسیو کرن امتس ایمان والن چو نفع واتن فائد واتن یہ حکم چو قیامت استائیں یلتی ایمان وال دین اشکات بوجھے ضرور واتس نفع بھی فرمو فذکر بالقرآن من یخاف وعید قرآن پاک کے ذریعے ایسی نصیحت کرن من یخاف وعید تمہیں شخصس اس وعید اس کھوچن آسی وعید کے دھمکی اللہ تعالیٰ ہم جس میں دھمکی پنجن بندن نافرمانی کریو اور دوزخس مردجن یمن دون آیہ کریمن منز عجیب مضمون گڈنک آیہ کریم پٹ میں سورہ نسوک تمام مبشرین کرام جو فرماؤں یہ واقعی عجیب آیت یمن امیک معنی فکری طور تمن جو پتہ چھ عجیب آیت یمن ون امیک معنی سمجھاؤ نہ کی یل تم معنی بوجھن تم دپن نا یہ پز پڑ عجیب آیت اتھ آیتس پہ غور کرن اس کی بیان خلاص یہ آیت ترجم کیا شخص یا ایہا الذین آمنو اے ایمان والو آمنو باللہ و رسولہ ایمان انیو اللہ تعالیٰ اس پہ بیتن جس رسول اس پہ صلی اللہ علیہ وسلم والکتاب الذی نزل علی رسولہ بینیو ایمان تت کتاب پہ یس پروردگارن نازل فرمو پنس رسول کریم اس پہ صلی اللہ علیہ وسلم بدہراوی بھی ایمان والو ایمان انیو کیا ایمان والو ایمان انیو بروٹی ایمان چون بن گیا یہ موسنا بروٹی ایمان انیو وہ کیا انیو ہائی کہ نہیں مثال تو سے داڑی والو دوڑ تھیو داڑی والو سدے ناز میں بروٹی تھم سے کیا چھ کو نہ داڑی میں دوڑ تھم سے بروٹی داڑی والو دوڑ تھیو ہاں گو نہیں یوس چیز حاصل چھ سکا چھ ان ایمان والو ایمان انیو ایمان والو یہ کس عجیب آیت قرآن پاک اس میں مبشرین کرام عجیب آیت چھ آج چھ واریا مطلب لکھمت ایمان والو ایمان انیو آخ مطلب چھ یہ کہ آخ ایمان چھ انسانس میلن یت مز تہ تحقیق دخل چھ آسان مثلاً اخ نو مسلم چھ یل امس ون ٹھ کٹ کورت ایمان قبول ٹھ
4 জিবির 5-6 জিবির 5 সাহেবহীন। ইসমানের মেয়াস 37 তালাশ, মেয়াস 37 তালাশ। বেফিরুস দরওয়াজ পর দরওয়াজ, মগর মেয়াস তসলিয়া গসন কোন জায়। মে পড় সারি মজহব, তিহ কিতাব পজম, ওর পত পড়ুম কোরআনে মজিদ তে, পত পড়ুম কোরআনে মজিদ, তামিশ তশরীফ পড়ুম তাত জবান মে যাস মে সমজ যাস দুয়া। পত বুছুম ই কিতাব আনন ওল কুস হযরত মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম, পত পড়ুম তিন সিরাত পাক। বু গোস মজবুর ই মানন খাতির কি কিতাব জো খোদা সিন কিতাব ই সাহেব জো পজ পড় খোদা সিন রাসূল সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। মে আও ইকিন দিলস মস ইচ পজ পজ কিতাব। সাইনস দান মজি ওয়ারিয়া সাইনস দান ইমো কলম পড় পাজি দিল কি পড় জবরদস্ত ইকিন চুক জবরদস্ত ইকিন। সওয়াল তিমো কি কট পড় কলম, তিমো পড় না আই মুজুব কলম কে কে কোরআন পাকস মস ফিরাউন সুন ওয়াকিয়া পদ গই মিসর উশনি দবো কি কেসা চ ফিরাউন সুন মহল খান ওয়াগারা। তিমো পড় না কৌমি আদ কে পদ গই উশনি কৌমি আদ কেতন ওস বসা না, তিমো পড় কোরআন পাক সাইনস চ রোশনি মস কাত মস কি ইম চিজ সাইনসন আজ কে তহকিক আর তিমন হুন বয়ান চ আজ বোন 1.5 সাস ওরি কোরআন মজিদ করমুত, তিম গে মজবুর ই মানন খাতির কি শান ইনসান সস কিতাব কে। মাসালান ব্রোন্ট এস ওয়ান সাইনস দান আফতাব চ এক্সি জায় ঠহরিত, আলবত আজ চ বাসন ইশ ইয়েত নেরন তো হকুন চ লসন ইহাস চ এক্সি জায় ঠহরিত, আলবত জমিন চ আত আন্দা আন্দা গাত করন জমিন করন গাত। লকচারস মজ তে এসে ইহাই পড়নাওন, লকচারস মজ সমঝাওন কিত কট এস শমা এস জালন, কে এস জালন শমা, আসল পটি শমা জোলবন মাস্টার জিয়ন পতনুন গুলোব আ শমা হাস ব্রোট কেন শমুজ রোশনি পেত গুলোবস ইয়াত সাইডস পতনুন ওয়ার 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 ই গুলোব ইউস পাথ কুন সাইড ও সাও ব্রোট কুন দবু ইতে কট জমিন না চান জমিন চি আফতাব চ এক্সি জাই দ ইউস ইউস জমিন আফতাব স কুন আও আতাশি দো ইউস ইউস জমিন পাথ কুন গো তাতাশি রাত। ইয়াস সাইনস দানো থিওরি পেশ করমস তিমাস ওয়ানন আত দা সান ইজ স্টেশনারি এন্ড দা আর্থ রিভলভস রাউন্ড দা সান দপন ইজ ইয়াস ইজ এক্সি জাই জমিন চস নাচন ওস তিমন এত পেট ইমান এস তেস ওয়ান লুতিয়াস ওয়ান পড়ন ওয়াল সাইনস পড়ন ওয়াল আহনো ঠিক হস কোরআন পাকন ফরমো আফতাবস মুতালিক ইশুন এক্সি জাই কি কিয়া ইয়াস চ নাচন ওয়াশামস তাজরি লি মুস্তাকাররিল্লাহ আসম জিন আফ সূরজ কাশ ইশ নাচন। সওয়াল চ ই ফরমো কোরআন মজিদান তাম সাথ নস টেলিস্কোপ তো নস মাইক্রোস্কোপ নস ল্যাবরেটরি নস তহকিকাতি সাইনসান দ ইয়াস আছে থিওরি পেশ আস করমুস লুকন সদরাই গলত সদরাই ইম তি ওয়েট এত নতিজেস পেট কি ওহো আফতাব তে নাচন আফতাব তে মালুম শব্দ কি ইম সাহেবনি কিতাব এনি মুস ছু সুজন কুনি স্কুলস মুস গমুত না ছু মাদ্রাসাস মুস গমুত না ছু কাঁচ মোলি সবস মুস গমুত না ছু কাঁচ আংগ্রেজ দানাস মুস গমুত কাঁ জাই নে সুজন কুনি গমতে কুনি জাই। সওয়াল তেমিস কে ওন ই আফতাব ছু নাচন আফতাব ছু ইলি সারি সাইনস দান এস ওন ইম পনিস পানস গাটুল এস ওন কি আফতাব ছু এক্সি জাই ইসলে তিম গে মজবুর ই মানন খাতির ইসনে ইনসানন ফরমুমুত কে ইয়া এস ফরমুমুত তেমি ইমি কায়নাত বনাও এদেন কাটি ব্যাক আয়াত ব্রোন্ট এস ওন ইস নেগেটিভ টু পজিটিভ ছু ইয়া ওন ওস এপর কি দৈম লফাজন বিএসএস এস মন নারত মাদ নারত মাদ চাসন জানদার মস কমন মন জানদার ইয়ত নি কে ইম বিম হরকত আসন কর ইনসান হাইওয়ানাত ওস ই তাসাউর আই কালা নসর চন কুনি কুলেন মন ওস তাসাউর ইয়াত কে সু নারত মাদ
قرآن پاکن فرمود زدا شتوری بروت والسماء بنيناها بأيد وإنا لموسعون والأرض فرشناها فنعم الماهدون ومن كل شيء خلقنا زوجين لعلكم تذكرون اللہ تعالیٰ فرمان آسمان بنو میں پنی قدرت سے بسنی فعلاون کیا شن زمین تی بنو یہ پچھوم کیا بہترین پچھوم زمین بی بنے میں پرت کن چیز جوڑ کیا بنے وہ من کل شیئن خلقنا زوجین جوڑ بنے بس امی کو پرت کن چیز یہ لیاو اتمنز آئی کل تھی آئی نا اتمنز آئی باقی چیز تھی اتمنز آئی سائنسی نم زہری نگیٹو بازی دے دیتی بس سائنس دان کے حیران یہ صاحب اس کتاب ان مجھ سے اور ونن فرماؤں سے خدا سن طرف یہ چن ام سن کتاب کی ہیں ٹھیک ہے تم زد کہتے اس پتہ یمن چیزن من نرت ماد اور تم کے مجبوری ماننے خاطر اس یہ آیت چھ یہ چن انسان سن آیت کی ہیں یہ چھ خدا سن آیت یہ تے کچھ ام کو تے زیادہ حیران کن زمین چھ یتن آسمان چھ ہری حال حالی کیں وری آسن گمیت سائنس دان کر تحقیق یہ سو اس کوٹے آسمان تے زمین اس پد گوس دھماک تو زمین آئی یوکن لائن وار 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 گئی ٹھنڈ تو بنی زمین ہپر بنو ہت آسمان اصل بروٹ کس مانی چلو وہ ون تمو کر تحقیقات قرآن پاک نو ساز بون چودہ شت وری فرمت اورم اولم ير الذين كفروا ان السماوات والارض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي فرمک کیا یمن منکرن چھنا عقل مز یون کی زمین تو آسمان اکوٹ زمین تو آسمان اس سن سو علیحدہ کرت کیا سن کر یمو تو اس نام بگ بینگ تھیوری یمو تو یہ کتاب چھ مز تم صاحبن تم دو اس نیم آلات کی ایم کت کٹ ون یہ زمین تو آسمان اس اکوٹ زمین تو آسمان اس امی معنی کو چھ انسان سن کتاب کی یہ سکت جا سن کتاب خدا سن یہ کائنات بنو تمی فرمو یہ سا اس اکوٹ مے کور علیحدہ علیحدہ یا اتھے کٹ یہ زن انسان بنان چھ ماجی شکمس مز تمس کم کم حالات چھ پیش یون کتیا سٹیج چھ تمس یون یہ کائنات مز کن مذہبی کتاب مز لکھت سوائے قرآن مجیدس مز کت مز قرآن مجید فرمو یہ کم کم ادوار امس پیش نطفہ علقہ مضغہ وغیر ذالک سائنسن کر تحقیق ہے یہ برابر رلن چھ کیتھ مور اوس سائنس دان ڈاکٹر اوس اور سو سکنک ڈاکٹر تم سمجھو اک مسلمان اک دوس ہے مسلمان ژ ون تو مے تھی ون جانمس من دج انسان لچھ بدین ورین مے ون تو اس اکہ لٹ دود دوبار کیا دج اس اکہ لٹ دود ہاں اکہ لٹ دود ون کیا زالوس تم دوس اس اکہ لٹ دود یہ پتہ ون دج دی کی اگر یہ زالو نمس وتن داغ دی چم دز اکہ لٹ دون سنس قرآن پاکس من یل امس اکہ لٹ ماز دج مسل دج اس کھڑوس بھی کیا کھڑوس کلما نضجت جلودهم بدلناهم جلودا غیر الذوق العذاب رب فرماون اکہ لٹ زالن پتہ کھڑوس نو ماز نو مسل پتہ زالن دج مل لٹ یل یہ دود وما وتم داغ بہ کی تمہیں کھڑوس نو مسل نو ماز زالن کلما نضجت جلودهم یل یل امس دج مسل وسل ددس سوری بدلناهم جلودا غیرها بہ کھاڑس نو کور کیا کھاڑس پت زانس بھی پت کھاڑس نو کور یہ روز سلسل چلن حدیث پاکس من سے دہ زالس ستی ساس لٹ اک دہ زالس ستی یہ حدیث پاکس من کت مورن یل بوز دپنس ہے مشن بہن یہ آس قرآن پاکس من دپنس کیا دپنس وین نو تحقیق سامیل زالون وین وقت تا داد سید دہ اکہ لٹ دپنس یہ گئی آیت یہ گئی ام کور غور پوڑن امس ساری تشریح وغیرہ پتہ کیا ون دون مے اس اوتان ذہنس مز کہ اس قرآن مجید مسلمان نش یہ ہسا محمد صلی اللہ علیہ وسلم پن کلام کیا سن اد سک صاحب باقی تھی پن پن جائے مگر بہ ہسا چھس ونکس حیران ام صاحبن کت کٹ کر یہ اکہ قسمچ تھیوری پیش کہ یہ ہسا گھ کیا یہ ہسا امیک اصول میون دل ون یہ تہذ کتاب کی یہ تہذ کتاب یہ تہذی کتاب یمس بنمت یمس
بہرحال یمو لوگ اسلام قبول کر، یہ گو تحقیقی اسلام، کیا گو تحقیقی اسلام، مضبوط زبردست، یم لوک پت نافرمانی کرن پروردگارس کی بالکل نہیں کہیں، گو ایمان والوں سے اخ قسمہ یہ مگر یہ بچارو دکہ دول آسان کھمت وارچ پہ ان وت اللہ تعالیٰ ہاون بیاک اسلام چھ لکھمت اس موروثی اسلام، یہ مضمون بڑ غرض سان بوزن موروثی اسلام، کیا موروثی گو اک قسم وراثت ہش، یہ مالس آسان مکان زمین جائیداد باغ دکان پتہ شرین تران سہ مول تہ گو باغس من شر تہ گو باغس من یہ مالی جائیداد بنم یتھے کٹ وچ مول تہ کلم پڑان تو شرو تہ پوڑ کلم شرو تہ پوڑ یہ سا گو موروثی ایمان، کیا گو موروثی ایمان، یہ وجہ سے موروثی ایمان وول نا نمبر اکھ چھنہ قدری کرن ایمانس، کیا کرن نا یہ قدر کرن کہین کوشر گیو اکس بزرگس نش دس اگر دعائے خرا کرو کیا کرو تم دس خدائے کرن ایمانی کامل عطا، کیا کرن ام کھت بوڑ دعا کہین ایمانی کامل کرنے عطا، اللہ سہ ووت واپس ون اتار تمیک سہلی صحت گھس آسن تمیک سہلے نہ ٹھیک آس نی تو نو پرابلم یہ گو موروثی ایمان یت ایمانس قدرا دویم چیز موروثی ایمان خدا بچے یہ کن زیادہ ختم تہ ہن گھت کیا اتنا تیوت طاقت یہ پاورفل آن کہین انکار تو کران خدائس کی اقرار تو کران مگر سو کیفیت امس دلس من کہین ایمان کیا گو ایمان گو یقین ایمان کیا گو یقین کن چیز آسن یل انسانس کن چیز یقین آش دوستو اگر سو نقصان دہ آش کیا آش انسان دور روزن تمہ نش روزان چھا کن اگر جانک خطرہ آش تیل چھنہ کتھے اگر صرف بیمار گژھن خطرہ آش تیل تہ بچ تمہ نش بچا کن اور اگر تتھ نفع آش کیا آش نفع آش دوستو انسان کوشش کرن بہ گھس یہ چیز حاصل کر دنیا من پریت کا انسان نفع نفع یسان کاربار کرن ول دپان اس گھس نفع واتن اور زمیندار دپان مے گھس نفع واتن مین محنت گھس وٹ کھسن مثلاً زہر چھ بنومت دنیا من انسانو اللہ تعالیٰ نے ووت یہ ہسا زہر یہ ضرورت یہ گگڑن لگان کمن تم چھ نقصان کرن اس موجی جانور ہے سہ ہن مرت زہرس پہ یقین سارے اس کھی سہ مر اس کھی سہ مر مے ون تو کس فیصد اس یقین زہرس پہ کس فیصد اس کھی سہ مر کیا اللہ کیا یقین زہرس پہ اس کھی سہ مر مے وچ خاتون اکس جائیں ننوڑی دون الحمد للہ ات سی وچ مے ام پھرنس چاک دتمت ہیر پہ بن تین نسبس نا کھیل یہ کوٹک پوٹس پہ اخ اند یوکن اخ اند یوکن مے ون اکس مے پس امس خری ننوڑی دون بیس دتمت پھرنس چاک ہیر پہ بن تین دپن اہن نیچی کھو زہر امس جوان نیچو تم کھو زہر سہ نیوک وی ہسپتال امس ماج یقین زہر ماران انسانس امس رود پنس حال ہوشا کہین تر دتن پھرنس خلاف شریعت کرن ارشاد فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم من ضرب الخدود و شق الجیوب و دعوا بدع الجاہلیہ فلیس منا اس بتھ بت دی مصیبت وش پلون تر دی بی دی کرکہ تتھے کٹ یت کٹ زمانے جاہل تہ لوک دون فلے سے منا سون چھن کی کیا امیک معنی گو انسانس ہکہ دنیا من غمی تہ تو خوشی تہ غمس من گھس روزن حدن من اور خوشی من گھس روزن حدن من مگر یل ایمان کمزور گھس
دینش دور انسان نہ روز سہ خوشی من حد من نہ روز سہ غمس من حد من اس چیز تمس حد من رٹن وول اس سہ چیز آشن یہ کمزور یہ گو امس یقین کہ نیچو مر ہاں بچت تہ ہی مگر تیل بچ میاد چلو تیل میاد یقین کن اس بجلی تار ات لاگ اس بجلی تار ہاں مرا کن بچ ہت بچ تار ہرکن مر کن ٹاس کرس اگر تمس کان تھپ کر تمس تہ رٹ اگر تمس کان تھپ کر تمس تہ رٹ یہ یقین اس لیے انسان چھ زہر نش دور روزان اگر کن سات گگڑن زہر تھون تہ آس گڈ تھی پن چونٹ بند کرت اس تھی بند کرت پلس پتہ لگ گلوز تمہ سر رلائے سہ زہر گگڑن چھس تھون باغس من سنگ پیون باغن من زہر تھون کیا تم کلین مول کھون پتہ یل مکلو نا زہر وتھت کڑن یہ گلوز یہ ثن ترت یوکن پتہ ان صابن تو کن صابن سی کیا صاف کرن ات امی معنی کہ امیک مشک تہ گھن کھسن کی یہ گو یقین اتھے کٹ انسان دنیاک انسان پہ یقین کران یمن کن چیزس من مہارت آس مثلاً ڈاکٹر کور اعلان خربوز نسا گھن کھین یت رتس کہین آز مہ ہیو خربوز کھین یمن چھ انفیکشن کیا بیمار ہیکو گھت کیا ہیکو یقین نا کی مگر ہیکو گھت بوائلر پوت گھن کھین کی عام میڈیا مز بوائلر پوت گھن کھین کہین ڈاکٹر کور اعلان ات بیماری بوائلر پوتن اس لیے انسان ہیک بیمار گھت اعلان کرن وول مسلمان ڈاکٹر ستن یا غیر مسلم ڈاکٹر ستن دوستو کھیا کن بوائلر پوت اگر مفت دموس کھیا کن خربوز یا ہندوین یہ گو یقین کیا گو اگر اللہ تعالیٰ فرمائے میانو بندو شراب چیزو نا کی میانو بندو زار گرزو نا کی یمو چھو دوشوی کام شیطان سن کام رجسم من عمل شیطان فاجتنی بو دور روزو یمو چیزو نش اگر حضرت رسول اللہ صلی اللہ علیہ وسلم فرمائے اس شراب چی تمس لعنت اس حرام کھی سہ ہیک جنتس گھت کہین تمس زالن دوز کس نارس مز اگر محمد رسول اللہ فرمائن حق مکے کنس ہند اگر اک پاو زمین کنس کھیت مادانی معاشرس مز یہ سوئی زمین انس ستن زمین تان یہ تت گود کرنا پتہ تلن سہ چکل تو ترائنس گردن مز نل اللہ تعالیٰ فرمو مے ہسا کر نماز تہ پہ فرض مے کر نماز تہ پہ فرض ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم میانے امتیو مادانی معاشرس من لگ حساب حساب تم دو جن سارنی اور حقوق اللہ مز ہی پروردگار گوڈنی پنن بندن نماز حساب کا حاج گو پت زکات گئی پت اسر گو گوڈن پرچ نماز گوڈن پرچ کم کور اعلان اللہ تبارک تعالیٰ فرمو نا رسول اکرم صلی اللہ علیہ وسلم کہ گوڈن پرچ آسو کم نماز ہند پرچ قرآن پاکن فرمو فوائل للمسلین الذین ہم عن صلاتہم ساہون تباہی تو بربادی دنیا مز اور برزخس مز آخرتس مز تم نمازن یم نماز نش بے خبر اللہ تعالیٰ فرمو کس افسر نا کی تباہی تو بربادی ون چھ سوال کہ اچھا یقین ان کتن پہ کن ان ارشادات پہ کن ونو اچھا یقین فرمو اس فجر نماز ترائے بخاری شریف روایت بال شیطان فیوزنائی ہی تمس شیطان دشونی کن پیشاب کرن یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم بہ یہ کیا اس میں وچ نہ وچ شیطان تو نہ وچ تہن پیشاب مگر یہ کم فرمو یہ فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو گناہ سیت چھ دل سیاہ گسن کیاش گسن یہ گناہ کر چیز سیاہی گسس کت دلس اگر جمعہ ترون زانت مانت سیاہ نقط لگس دلس پتہ اگر ترا ترائن لگاتار تیل لگس مہر تیل لگس
وۄنۍ گوٚژھ نہ اِنسان کھوژُن. تِمو فرمو مٲدانی معاشرَس منٛز گژھن لُکھ جمع ننٛگَے. یوم یقوم الناس لرب العالمین یحشر الناس یوم القیامۃ حفاتن عراتن غرلا. یِم سٲری اِرشادات فرمٲے اللہ تبارک تعالیٰ ہن حضرت رسول اللہ صلی اللہ علیہ وسلم. ایمانُک وَنہِ کیٛاہ گوٚو؟ یقیٖن. تہٕ ییٚمِس یِوان یقیٖن آسہِ سُہ کَتہِ آسہِ بے نِمٲزِ, سُہ کَتہِ آسہِ دُہلہِ کھاو, سُہ کَتہِ گِنٛدِ زار, سُہ کَتہِ چیٚیہِ شراب. ییٚلہِ سُہ بوزِ پٔزیٲرۍ پیغمبرَن فرمو اَتھ منٛز اَتھ پٮ۪ٹھ چھُ لعنت. کیٛاہ چھُ اَمیُک معنی گوٚو؟ أمِس گژھِ یقیٖن آسُن اگر أمۍ شراب چھُ أمِس پیٚیہِ لعنت. بیٚیہِ چَنہٕ وٲلۍسٕے یوت نہٕ کیٚنٛہہ, چاناوَن وٲلِس تہِ, بَناوَن وٲلِس تہِ, سارَن وٲلِس تہِ, کٕنَن وٲلِس تہِ, ہٮ۪نہٕ وٲلِس تہِ, چاوناوَن وٲلِس تہِ. ٹھیٖک گوٚو, چاوناوَن وول. پرٛانہِ زَمانہٕ ٲسۍ بادشاہ آسان, تِم ٲسۍ نہٕ پانَے بوتَل مٔژراوان کیٚنٛہہ. غلام اوس آسان, نوکَر ٲسۍ آسان, سُہ اوس اِشارَے یوت کَران اَن سا, سُہ اوس اَنان پھِرَن کَتھ منٛز بوتلہِ منٛز تہٕ ہوس چٮ۪وان. چوٚو أکی چوٚو, لعنت گٔے تُہُنٛد, لعنت گٔے. وجہ قۄرانِ پاکَن فرمو وَ تعاونوا علی البر والتقوى. ایمان والیو مَدد کٔرِو أکِس بیٚیِس. وَتہٕ اَلل بِر کیٛاہ؟ نیکٮ۪ن ہِنٛز کامہِ منٛز. وَتہٕ تقوا تقوٕچَن کامٮ۪ن منٛز کٔرِو أکِس بیٚیِس مَدد. وَلَے تہٕ آوَنو اَلل اِسم وَل وَدوان. ہرگِز تہٕ ہرگِز کٔرۍزیو نہٕ معاونت گۄنہٕچ کامہِ منٛز کٲنٛسہِ, ظُلمٕچ کامہِ منٛز کٔرۍزیو نہٕ مَدد کٲنٛسہِ. اَمیُک معنی گوٚو کیٛاہ گوٚو؟ یوٗت تٔمِس گۄناہ تیوٗت چھُ أمِس تہِ مَدد کَرَن وٲلِس. چوٗنٛکہِ شراب بَناونَس منٛز, أمِس تام واتناونَس منٛز اَتھ منٛز لٔگۍ واریاہ اَتھٕ. کیٛاہ لٔگۍ؟ ییٚمۍ سُنٛد اَتھٕ اَتھ منٛز لوٚگ, تٔمِس چھِ برابر تیٖژ لعنت, تیٖژ لعنت چَنہٕ وٲلِس چھِ. سوال اَکھ مُسلمان ییٚلہِ یہِ بوزِ چھا, سُہ ہیٚکیٛاہ ہٮ۪مَتھ کٔرِتھ شراب چٮ۪نٕچ؟ تیٚلہِ کیٛازِ چھُ چٮ۪وان؟ یقیٖن چھُس نہٕ کیٚنٛہہ. کیٛاہ؟ کیٛازِ موروٗسی ایمان چھُس. کیٛاہ چھُس؟ محنتا چھَس نہٕ پیٚمٕژ کَرٕنۍ کِہیٖنۍ, عظمتہ چھَس نہٕ اَمہِ چیٖزٕچ کِہیٖنۍ. بیٚیہِ فرموُکھ الایمانُ یزیٖدُ وَیَنقُص. فرموُکھ ایمانٕچ کٔرِو فِکِر, ایمانٕچ کٔرِو فِکِر, یہِ چھُ کَم تہِ گژھان تہٕ ہُرَن تہِ گژھتا بَڑتا ہے. کیٛاہ؟ خۄدا بَچِن أمِس گژھِ. کیٛاہ؟ اَستغفِرُ اللہ, شیطان گژھِ تٔمِس غالِب. کیٛاہ گژھٮ۪س؟ ہاں, دُنیُک نۄقصان چھُ نۄقصان. اِنسان چھُ حِساب کَران پَرُس کوتاہ مال ووٚتھُم باغَس, یِہُس کوتاہ ووٚتھُم, پَرُس کۭتیٛاہ ڈوٗنۍ ؤتھۍ, یِہُس کۭتیٛاہ ڈوٗنۍ ؤتھۍ. ییٚلہِ کَمٕے ڈوٗنۍ وَسان تیٚلہِ چھُس گژھان اَفسوس, ییٚلہِ کَمٕے ریٹ یِوان ژوٗنٛٹٮ۪ن تیٚلہِ چھُس گژھان اَفسوس. چھُسا گژھان کِنہٕ نہٕ؟ دُنیُک نۄقصان چھُس باسان نۄقصان. اگر اَتھ منٛز پیٛالہٕ پیوٚو یہِ پھُٹ, دۄہَس چھُ پَشتاوان. ٹھوٗل پھُٹ, دۄہَس چھُ پَشتاوان. ٲخرَتُک نۄقصان, اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ اَفسوس گژھان کِہیٖنۍ. نٮ۪ماز گٔیَس قزا, کِہیٖنۍ اَفسوس چھُس بِلکُل نہٕ کِہیٖنۍ. گویا کانٛہہ نۄقصانٕے گوٚو نہٕ أمِس. آز چھُ ساینَسی دور, آز تَرِ سیوٚد فِکرِ. حدیٖث پاکَس منٛز چھُ ٲخٕر زَمانَس منٛز آسن ایمان وٲلۍ. کیٛاہ آسن؟ مگر سُہ آسہِ برایہِ ناو. کیٛاہ؟ برایہِ نام آسہِ ایمان. خۄدایا نجات. فرمُک اِسلام آسہِ مگر اَمیُک آسہِ ناوٕے یوت. کیٛاہ آسہِ؟ لا یبقا من الاسلام الا اسمہ. اِسلامُک نامہِ مُبارک آسہِ زِنٛدٕ. أکِس ٹرٛکہِ وٲلِس, سُہ چھُ چَلاوان ٹرٛالَر. کیٛاہ چھُ چَلاوان؟ تٔمِس چھُ یوٗت بوٚڑ لیٚکھِتھ اِسلام زِنٛدہ آباد. کیٛاہ؟ تٔمِس تھوٚمُت ہوتھ لیٚکھِتھ کَتھ ٹرٛکہِ ہِنٛدِس بٔڑِس شیٖشَس, اِسلام زِنٛدہ آباد. تٔمِس دَپ دَپان ژٕ کَتہِ نٮ۪ماز پَران, نہ پِرٛژھوس. سُہ کَتہِ گوٚو پٲدٕ؟ گوٚو ٹرٛکہِ چھُنہٕ تھوٚمُت اِسلام, سُہ کِتھ کٲٹھۍ روزِ زِنٛدٕ؟ بے نٮ۪ماز نٮ۪ماز ترٛاونہٕ سۭتۍ دِژے اِسلام زِنٛدٕ. فرمووُکھ اللہ تعالیٰ بَچٲیِن, یُس ویوٗ رجُل مومِنا وۄنۍ یِم سٕے کافِرا. خۄدایا نجات. صُبحس آسہِ مُسلمان, شامَس آسہِ کٲفِر. اَستبہ. شامَس آسہِ مُسلمان, صُبحس آسہِ کٲفِر. پَتہٕ فرمووُکھ اَکھ وقت واتہِ أمِس ایمان وٲلِس آسہِ یِتُے ایمان یِتھ کٲٹھۍ تٮ۪نٛگُل پیٚیہِ کٲنٛسہِ اَتھَس پٮ۪ٹھ. کیٛاہ؟ یا کھۄرَس پٮ۪ٹھ. تٔمۍ زول یہِ مُسلہٕ اَتٮ۪ن,
اَتھ کھوٚت پھُکُت، تۄہہِ چھُوا پھُک تہِ وَنان؟ پھُکُت چھِنا کھَسان سَزٕ کِتھ کٲٹھۍ؟ بَس تہِ چھِ کھَسان تَتھ، بَس تہِ کٔژ اَتھ دوٚپ فرمووُکھ کہِ آزَن دِمو ترٛوٚس، اَتہِ کیٛاہ نیرِ، اَتہِ چھُنہٕ کِہیٖنۍ چھا، یا نیرِ پاک اَمہِ منٛز یا آبہٕ قطرا نیرِ، فرمو بَس یوٗت اَثر اَتھ پٮ۪ٹھ چھُنا یُتُے اَثر آسہِ تٔمِس دِلَس ایٖمانُک، نہ آسنَس برابر، ایٖمان چھُ کیٛاہ گَژھان بَڑان، گَژھان بَڑان، گَژھان بَڑان. آز یُس سٲنِس یہِ دور مِثال سۭتۍ تَرِ فِکرِ، أتی کَرو پَتہٕ أسۍ پانَس پٮ۪ٹھ غور. بہٕ گٔیوس کارخانہٕ وٲلِس سَمکھٕنۍ، مۄختصرٕے وَنہٕ بہٕ، یہِ حظ چھُ تۄہہِ بوٗزمُت، سُہ اوس نٮ۪برٕ کَنۍ کُرسی پٮ۪ٹھ بِہِتھ، اَلیکھ سَلیکھ کوٚر، کارخانہٕ اوس بنٛد، ٹاسراے اوس نہٕ اَتہِ کِہیٖنۍ. مےٚ بوٗز ہَتہٕ حظ کارخانہٕ کیٛازِ بنٛد، دوٚپُن پاورٕے نہٕ حظ چھُنہٕ، کیٛاہ سیوٚدُے کَتھا چھِ، پاوَر چھُنہٕ کِہیٖنۍ، مگر اَمہِ ساتہٕ اوس پاوَر، بِجلی بَتہِ ٲس أمۍ نٮ۪برٕ کَنۍ تھٲومٕژ، سۄ چھِ دَزان، کارخانہٕ وٲلۍ تھاوان بِجلی، سۄ چھِ دَزان، اَتھ بَتیٛاہ مےٚ تَتھ پاورٕے چھُ، دوٚپُن وولٹیجی نہٕ حظ چھِنہٕ، کیٛاہ وولٹیج چھِ کَم. سُہ ہیٚکیٛاہ یہِ تہِ ؤنِتھ مےٚ چھُ فیٖس بَقایا، مےٚ چھِ بِجلی والٮ۪ن لٲن ژھٕنمٕژ ژٔٹِتھ، ہیٚکیٛاہ نہ ؤنِتھ؟ سُہ ہیٚکیٛاہ یہِ تہِ ؤنِتھ موٹَر چھُ خراب گوٚمُت، مُلٲزِمو چھُ ہڑتال کوٚرمُت، ہیٚکیٛاہ نہ ؤنِتھ؟ تٔمۍ کیٛاہ ووٚن؟ گوٚو پاوَر تہِ چھُ، لٲن چھِ جوٗڑِتھ، موٹَر چھُ ٹھیٖک، مِشیٖنٔری چھِ بِلکُل ٹھیٖک، مُلٲزِم چھِ سٲری موٗجوٗد، کارخانہٕ چھُنہٕ چَلنٕے، کارخانہٕ چھُنہٕ، کارخانہٕ چھُنہٕ چَلنٕے. دوستو یِتھَے کٲٹھۍ ییٚلہِ ایٖمانٕچ کیفیت ڈاوُن گژھِ، کیٛاہ گژھِ؟ بیٹرٛی گژھِ ڈاوٕنۍ، اور کیفیت آسہِ، وولٹیج آسہِ کَم، ییٚمِس ایٖمان وٲلِس وولٹیج کَم آسہِ نہٕ کیٚنٛہہ، سُہ پَرِ نہٕ فجرٕے، سُہ پَرِ نہٕ کیٚنٛہہ، ہیٚکہِ نہٕ پٔرِتھ، تِم چھَنہٕ کَتھَے، آسمان چھُنہٕ ووتمُت، سُہ تھٲیتَن پانٛژھ اَلارَم تہِ کِہیٖنۍ حظ، سُہ بوٗزتَن پنٛژاہ بانٛڈٕ، کیٚنٛہہ پَتہِ نہٕ، أمِس چھَنہٕ وولٹیجی بِچٲرِس، أمِس وولٹیج کَم آسہِ، سُہ روزِ نہٕ روزدَر تہِ کِہیٖنۍ، کیٛاہ چھِ تۄہہِ، بہٕ موٗدُس، بہٕ مَرٕ، سُہ ہیٚکہِ نہٕ روٗزِتھ کِہیٖنۍ، ییٚمِس وولٹیج کَم آسہِ سُہ ہیٚکہِ نہٕ خۄدا سٕنٛز عبادت تہٕ بنٛدگی کٔرِتھ کِہیٖنۍ، سُہ ہیٚکہِ نہٕ گۄناہو نِش بٔچِتھ کِہیٖنۍ. موبایلَس پٮ۪ٹھ کَرِ ترٛٮ۪ن گٲنٛٹَن فان، ژور گٲنٛٹہٕ کَرِ ضایعہِ، مگر قۄرانہِ پاک اَکھ آیت پَرِ نہٕ کِہیٖنۍ، نٔتیٖجہِ نیرِ کہِ وارٕ وارٕ روزِ نہٕ أمِس یقیٖنٕے آخرَتَس پٮ۪ٹھ، یہِ گژھِ شَک شُبَس منٛز مُبتلا، کَتھ منٛز، مٔنٛزۍ آسہِ یِوان پَتہٕ جُمعہ دۄہ تہِ دِژٕن نٮ۪مازِ سٕنٛز دۄہ، عیٖذ دۄہ تہِ آسہِ پَلوا وَلوا لاگان، کۄکَر پوٗتاہ تہِ آسہِ اَنٕنۍ عیٖذ دۄہ، مگر أنٛدرٕ آسہِ ایٖمانٕچ کیفیت مۄکلیمٕژ، سۄ آسہِ ڈاوُن گٔمٕژ، کیٛاہ چھِ گٔمٕژ؟ أتی چھُ غور کَرُن اَسہِ منٛز پرٛٮ۪تھ کٲنٛسہِ، میٛانہِ پَروَردِگارا مےٚ ما چھُ ایٖمان ڈاوُن گوٚمُت بیٹرٛی، مےٚ ما چھُ وولٹیج کَمزور، تَوَے چھُس نہٕ بہٕ ہٮ۪کان چون اَکھ فرض پٲلِتھ کِہیٖنۍ. دوستو پانٛژھ فرض چھِ یِم اہم چھا، اَکھ گوٚو کٔلمہٕ پَرُن، سُہ چھُ پٔرتھٕے اللہ اللہ خٲر صلاح، پَتہٕ کٔژ چیٖز روٗدۍ، ژور، نٮ۪ماز، روزٕ، زکات تہٕ حج. حج چھُ عُمرِ منٛز اَکہِ لَٹہِ بیٚیہِ مالدارَس، لَچھِ بٔدی لُکھ درٛاے یوکُن، تِمَن چھُنہٕ حجی فرض، تِمَن چھُنہٕ سیٚلبَسَس منٛزٕے سُہ، کیٛاہ ییٚلہِ نہٕ تِم فرضٕے چھُکھ نہٕ کِہیٖنۍ، مۄکلیو قٕصَے، لَچھِ بٔدی لُکھ درٛاے. اَمہِ پَتہٕ آسہِ زکات، غریٖبَس چھَنہٕ زکاتٕے، اُشُر، ییٚمِس نہٕ زٔمیٖن آسہِ تٔمِس چھُنہٕ اُشُر تہِ کِہیٖنۍ، گوٚو زکات چھِنہٕ کِہیٖنۍ، اُشُر چھُنہٕ کِہیٖنۍ، مَس کِہیٖنۍ، وۄنۍ آو روزٕ، کیٛاہ آو، حج چھُنہٕ کِہیٖنۍ، روزٕ چھُ، اگر بُڑٕ چھُ أمِس چھُ فی دیُن روزٕ نہٕ کِہیٖنۍ، اگر خۄدا بچٲیِن بٮ۪مار چھُ أمِس چھُ روزٕ فی دیُن، اَتہِ کیٛاہ بَچو پَتہٕ لاسٹَس، اَکھ نٮ۪ماز، یہِ چھِ ضٔروٗری مگر سارنٕے، کٕمَن، اَتھ چھَنہٕ جھوٗٹ بِلکُل کِہیٖنۍ، اَسہِ چھُ سونٛچُن کہِ اَکھ فرض چھُس نہٕ ہٮ۪کان خۄدا سُنٛد اَنجام دِتھ، ژَتجی وُہُر گوٚوس، پنٛژاہ وُہُر گوٚوس، پانٛژوَنٛزاہ وُہُر گوٚوس، اَما بٕے خۄداے رٲضی کَران تہٕ کَر کَران، بٕے آخرتٕچ تیٲری کَرٕ تہٕ کَر کَرٕ. مےٚ سۭتۍ اوس عُمرہ کَرنہِ اَکھ حٲج، یوٗسٕے حٲج ووٚن مےٚ اَمہِ موٗجوٗب، تٔمۍ چھُ حج تہِ کوٚرمُت، بہرحال بہٕ چھُس ییٚتہِ پٮ۪ٹھ کھَسان تہِ حٲجی، عُمرہ کَرنہِ وول اوس مےٚ سۭتۍ نَفر اَکھ، یِکوَٹَے ٲسۍ، اعتکاف کوٚر تٔمۍ مسجِد نبویَس منٛز، بہٕ تہِ اوسُس تٔتھۍ مسجِد نبویَس منٛزٕے، ٲٹھ ختمہِ قۄران کٔر تٔمۍ ماہِ رمضانَس، کٔژ سٮ۪ٹھاہ عبادت کٔرٕن، وۄنۍ ٲس کینٛژَن سۭتٮ۪ن تہِ پَتہ یہِ چھُنہٕ وقت ضایہِ کَران کِہیٖنۍ، نہ حظ گٲنٛٹہٕ چھِنہٕ کَتھٕے، یہِ چھُنہٕ مِنَٹ تہِ ضایہِ کَران، عبادت کَران تسبیٖحاتَن سۭتۍ، أتھۍ سۭتۍ بازَر نہٕ نَژان، اورٕ یورٕ نہٕ کینٛہہ، ڈاینِنٛگ ہالَس منٛز بیٚہوان کِہیٖنۍ، بِلکُل نہٕ کِہیٖنۍ، کیٛازِ گۄڈنِکٮ۪ن دۄہَن دۄہَن ما اوس اعتکاف کَپ کِہیٖنۍ، تَتھ منٛز ٲسۍ یِوان ہوٹلَس پٮ۪ٹھ بَتہٕ کھیٚنۍ، پَتہٕ ییٚلہِ اعتکاف گوٚو شروٗع پَتہٕ ٲسۍ مسجِد منٛزٕے. أمۍ وۄنۍ اَکہِ دۄہ کَتھ اَکھ، سۄ چھِ مےٚ تۄہہِ وَنٕنۍ،
مگر سطح ہوئے یاد انشاءاللہ تھوا یاد یل ون اس عبادت کر وقت ضائع کرن کی وطن تو نیرن ایم ون میں اکہ دہ دن نہ آز نہیں کر پت کر کر کیا آز نہیں کر مجھے مرحبا آز نہیں کر پت کر امی معنی کیا گو مے دت پروردگار توفیق بنس یور عمرہ کرنے ماہ رمضان مز یم کز تان دہ ماہ رمضان مکلے واپسی ہن ٹکٹ کڑت پتہ یل واپس گھر گھس پتہ کت چھاڑن کعبہ پتہ کت چھاڑ مدینہ پزن دپی سہ ہے بہ کر طواف سہ کر طواف پزن دپ بہ گھس روز ریاض الجنتس من سہ گھس اور حرمس من مکہ شریف من پریت کن عمل لچھک ثواب کمیک انداز لگو کوتا حاج وقت کورم ضائع ساروی نی کی مطلب اکثر اڑ باہوش آسان لچھک ثواب اخ سپار پڑن زن پڑن لچھ سپار اخ کل ولہ پڑن زن پڑن لچھک ثواب امی سات اخ درود شریف پڑن لچھک ثواب یہ وقت کوتا غنیمت مدینہ پاکس من پنچان ساسن ثواب رواہ ابن ماجہ اخ درود شریف پڑن لکھس پنژہ ساس لکھس نامہ عمالس کر نہ حظ یہ وقت کوتا غنیمت یہ سنہری وقت یت گولڈن چانس ون امیک معنی گو یہ حج کرن وول تو عمرہ کرن وول نہ حج گوس کھول گنڈن اصل پہ ات تم نند کرن وول نا کھول گنڈن تھل کرن وول کھول گنڈن یہ گوس تاؤن سوئچ آف کرت موبائلس صرف گوس چیز پہ گھر کرن فون السلام علیکم وعلیکم السلام باقی ست آسان نہ کرے کت نہ کان چیز بس مجبوری موجود یل کت آسے کریں باقی گوس آسان امس ہر وقت یہ وی رودم ورے دہ وی رودم ترے دہ وی رود کس تان دہ پتہ کر بت کر حرم کت گوس نا یہ کر مگر چونکہ کر سی یوت یمس یہ احساس آتے پہ اس سوچ اللہ تعالیٰ دت اس زندگی تجا دھیان مے کن ربن دت دوستو اکھ دہ کم گھن اکھ دہ گھن کن مثلاً فرض کرو اس من شخص امس ستھ وری لچھ پروردگار وانس کچھ یہ گو پانچ ہٹ وہر کچھ وی کتہ رودس پانچ وری رودس رودس نا اکس شخص سہ پانچونزہ ونکس تمہ ستوجہ پہ کل وانس تمہ تری وری کچھ کل آج یہ کہ اس زندگی ہوریا کن مکلو ات یہ مکلو قسم اتی سوچن کیا سوچن کیا چھ آج نہیں کر پت کر کر آج نہیں کر کیا آج نہیں فجر نماز جماعت ست پڑھ پانو پت کر پڑھ آج نہیں قرآن پاک تلاوت کر پت کر کر کیا مرت کرا آج نہیں خدا چھاڑن پت کر چھاڑن آج نہیں نبی چھاڑن پت کر چھاڑن آج نہیں پولیس رات فکر کر پت کر کر آج نہیں خدا برونٹ کن ود رو پت کر رو آج نہیں توب کر پت کر کر توب آج نہیں قبر آباد کرن پت کر کرن آباد اور تی فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم اقتنم خمسن قبل خمسن میانی امید یا مگر پنی زندگی تباہ تو برباد مگر پنو آخرت تباہ تو برباد غنیمت جان پانچ چیز پانچو بروٹ آج سے جوانی آج کر عبادت مہ پیار تک بجرس ہاں یم سات پہ تھوت وچت ہاڑس نندر پیم یامت پوہ گوم کارس گرنز دوہام نہ آخ ہاڈ ترین فکرے ہاڈ گو اپریل کیا گو ہاڈس نندر پے حضرت شیخ العالم رحمۃ اللہ فرماوان یعنی یل ہاڈ اس یل اپریل اس سونت اس یل وون زمان اس تم دہ پیم نندر تم دہ پیم یامت پوہ گوم پوہ گو نومبر کیا یہ مجھے بروٹ رت گز راون اصوج کتک مگر وغیرہ تب پوہ ماگ فگن بروٹ یاد کران یہ آج جنوری فروری بہرحال ہاڈس نندر پیم یامت پوہ گوم کارس گرنز دوہام نہ اخ اتنا یہ دنیا مراد کی مراد کہ یم خاطر اللہ تعالیٰ سوزمت اسس تمہ دہ پیم نندر تمہ دہ لوگس لہ لبس ست تمہ دہ لوگس پنس پان سجاونس سیتس کالس نندر پیم تو ووت پوہ نومبر کیا کارس دہ گرنزام نہ اخ تیل پیوم چتس یل وتن کوہ گوم تیل پیوم چتس کوہ گو پہاڑ امی معنی گو تمہ دہ پیوم چتس مگر ہیکتہ اس نی پہ اس ات کٹ وتن یپ سہ تھپ دن یہ گو یل وتن کوہ گوم اورے آم یم اورے آم یور دپ نا پک
وۄنۍ اوسُس توتہِ وۄتھنٕے کوٚپ کوٚپ کَران، مۄلکُلۍ موت آو، تَمہِ دوٚپ بَس چٲنۍ ٹِکَٹ چھِ مۄکلیمٕژ، پَک سا توبوٗد چھی تیار، توبوٗد چھی پَک سا کھَس سا توبوٗدَس، چَر ٹنٛگہٕ والی گاڑی، نیوٗنَس، اَفسوس کھٔٹِتھ بہٕ روزوس مۄلکُلۍ موتَس، ژٔٹِتھ مےٚ تالو عام، آکسیٖجَن تہِ لاجوہَم، دَپیومَکھ وۄنۍ نِیِو سوٚوُر، وۄنۍ نِیِو شریٖن باغ، وۄنۍ نِیِو کوٚت تانۍ، مگر سُہ آو تالو ژٔٹِتھ، کیٛاہ آو کھٔٹِتھ بہٕ روزوس مۄلکُلۍ موتَس، ژٔٹِتھ مےٚ تالو عام، ہا رٔٹِتھ نیوٗنَس، کیٛاہ بہٕ درٛاس نہٕ پَنٕنہِ خوشی، نہ نہ بہٕ اوسُس دَپان نِیاز تہِ کٔرِو، کیٛاہ ہو پھلٲنِس دٔپِو مےٚ کَر دُعا، کَٹھ تہِ کوٚر نِیاز، تھَپہِ تھَپہِ کوٚر کَٹھ، مگر موننَم نہٕ کیٚنٛہہ، رٔٹِتھ نیوٗنَس، ہا رٔٹِتھ نیوٗنَس، کھوٚٹُے بہٕ درٛاسو، کیٛاہ ژےٚ نہ یاد روٗدٕے نہٕ کیٚنٛہہ، تاوُن چھِ دُنیا یورٕ کیٛازِ آکھو، ژےٚ نہ یاد روٗدٕے نہٕ کیٚنٛہہ، اَفسوس ژےٚ سٲرٕے زِندگی خرچٲو روٹی کَپڑ مکانَس سۭتی، گُپَن روٗدی یاد، تیٖر روٗدی یاد، تھجوان روٗدی یاد، ہر باغ روٗدی یاد، یہِ سورُے روٗدی یاد، پُلسرات کیٛازِ گوٚو یہِ مٔشِد، مٲدانہِ مَشِد کیٛازِ گوٚو یہِ مٔشِد، قبر کیٛازِ گٔے یہِ مٔشِد، کِرامَن کاتمیٖن کیٛازِ گٔے یہِ مٔشِد، نکیٖر مُنکَر کیٛازِ روٗدی یاد ژےٚ، ژٕ کیٛاہ کٲفِر اوس کانٛہہ، ژٕ کیٛاہ مُنکِر اوس کانٛہہ، ژےٚ کٔلمہٕ اوسُے پوٚرمُت، ژےٚ لۄکچارَس منٛز بانٛگ پوٚرَے کَنَس منٛز، ژےٚ مول تہِ اوسُے مُسلمان، موج تہِ اوسُے مُسلمان، ژےٚ نانۍ ٲسٕے دۄہَس ساسہِ پھِرِ اللہ اللہ کَران ییٚلہِ کھۄنہِ ٲسٕے رَٹان، ژےٚ گَرِ قۄرانہِ مجیٖد تہِ اوسُے، ژےٚ جایہِ نٮ۪ماز تہِ ٲسٕے اَکہِ بَدَل دَہ تَتہِ، ژےٚ تسبیٖح تہِ ٲسٕے اَیزان تَتہِ، ژےٚ اَکھ مسجِد ٲسٕے مکانَس پٔتمہِ سایڈٕ، بیٛاکھ مکان مسجِد ٲسٕے برٛونٛٹھ کِنۍ، ژےٚ دۄہَس منٛز وُہَن مسجِدَن منٛز بانٛگ اوسُکھ بوزان، ژٕ کیٛاہ اَنہِ گٔٹِس منٛز اوسُکھ کانٛہہ، ژےٚ کیٛازِ کٔرٕتھ ییٖژ کوتٲہی، ژےٚ کیٛازِ کٔرٕتھ ییٖژ غفلت، قبر کیٛازِ روٗد تٔمِس یاد، ژےٚ اوسُے فرمومُت اللہ تعالیٰ ہَن یا یلدیٖن آمنوٗ کو انفُزکُم اہلی مُنارا، ایمان والیو بَچاو پَنُن پان، صاف چھے کَتھ، وۄنۍ اہلی کُم بیٚیہِ بَچاوُن پَنُن یہِ عیال نارا دوز کہِ نارٕ نِش، پنٛنہِ عیالٕچ فِکِر ٲسٕے ژےٚ، یِم گٔژھ تعلیٖم حٲصِل کَرٕنۍ، یِمَن گوٚژھُم روزگار میلُن، یِم گٔژھِ نَکھٕ وَسٕنۍ، یِمَن بَناوو الگ الگ مکانہٕ، الگ الگ دِماغ دُکان، تہِ کوٚرُتھ سورُے تہِ کوٚرُتھ، مگر دوزکہِ نارٕ نِش کیٛازِ بَچٲیتھ، تَمِچ کیٛازِ کٔرٕتھ نہٕ فِکِر ژےٚ، خۄداے سٕنٛز جان پہچان کیٛازِ کٔرٕتھ نہٕ کٕہٕنۍ، پنٛنہِ غرضہٕ موٗجوٗب پَرنوتھَن زیٖٹھ تعلیٖم، مگر خۄداے سُنٛد بنٛدٕ اوس چانہِ گَرِ، نبی سُنٛد اُمتی اوس چانہِ گَرِ، یہِ روزٕے زانٛہہ یاد دوستو، اِسلیے فرموس کہِ زِندگی زان غنیٖمَت مَرنہٕ برٛونٛٹھ، کیٛاہ آے ہاے آے زِندگی زان غنیٖمَت مَرنہٕ برٛونٛٹھ، مَرنہٕ پَتہٕ پَجییو فِرعونَن تہِ کٔلمہٕ مَرنہٕ وِزِ، کیٚنٛہہ گوٚژھ نہٕ قبوٗل، پیوٚو برزخَس منٛز بینیے جی خۄداے سُنٛد دَزَن چھُ برزخ کِس نارَس منٛز، کَرورَن منٛز چھِ لُکھ یِم برزخَس منٛز وٕنکیٚس عذابَس منٛز، یہِ چھُ قۄرانہِ مجیٖد، تِم چھِ وَنان پَروَردِگارَس اَسہِ سوز واپَس، رۄب چھُ فرماوان دوٚیِم چانٕس دِمو نہٕ کٲنٛسہِ، اَلم یا تہِ کُم نظیٖر، کیٛاہ تۄہہِ نِش آیو نہ کھوژَن وول کھوژناوَن وول کٕہٕنۍ، ژےٚ نِش اوس نہ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم، دوستو اگر دۄہ یِتھ یی گوٚو دۄہ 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 تہِ چھَنہٕ پَتہ موت کَر یی، آز چھِ ٲخٕر زمانہٕ حٲدثات چھِ گژھان، کیٛاہ ہاٹ اَٹیک چھُ گژھان، کال شۄنٛگ ٹھیٖک صُبحس ووت نہٕ کِہیٖنۍ، کُنہِ ساتہٕ چھِ جہازَس منٛز زٕ ساس سوارِ یِکوَٹہِ تباہ گژھان، سَمنٛدٔری جہازَس منٛز، ہوٲیی جہازَن کُنہِ ساتہٕ ہَتھ نَفر زٕ ہَتھ نَفر، ییٖتۍ تِم آسن تَتہِ، تَتہِ چھُنہٕ اَکھ تہِ نیران، آز چھِ خبرٕ بوزان کُنہِ جایہِ گٔے گٲڑۍ ڈُلہٕ ٲٹھ نَفر موٗدۍ تٔتھۍ منٛز، کُنہِ جایہِ ٲسۍ موٗدۍ سَتھ نَفر تٔتھۍ منٛز، کُنہِ جایہِ موٗدۍ کَہہ نَفر تٔتھۍ منٛز، گٲڑۍ گٔے ڈُلہٕ گٲڑۍ گٔے، ییٚلہِ یوٗت ناپایدار دُنیا چھُ اِنسانَس چھُ سونٛچُن کہِ بٔے ٲخرٕچ فِکِر کَرٕ کَر کَرٕ فِکِر، اِسلیے فرمووَس کہِ صحت زان غنیٖمَت بٮ۪مار گژھنہٕ برونٛٹھ، کیٛاہ اللہ کَم کَم رٮ۪وایتہِ چھِ ہل تن تدیٖرون اللہ فقرم مُنسیا او غنم مُتغیا او مرضم مُفسِدا او حرمم مُفنِدا او موتم مُجہِزا، اے میٛانہِ اُمتِیا خۄدایَن چھُے مال دیُتمُت، مالدار چھُکھ، قرض چھُے نہٕ کیٚنٛہہ، فقر فاقہٕ چھُے نہٕ کیٚنٛہہ، عٲش آرام چھُکھ کَران، ٲخرتٕچ تیٲری کیٛازِ چھُکھ نہٕ کَران، کیٛاہ غُربتُک اِنتِظار چھُیا، کیٛاہ سۄ غُربت یۄس سورُے مٔشرایہِ، چوٗنٛکہِ ییٚمِس مالدارَس غُربت یِوان چھُ خۄدا بَچٲیِن دوستو، تٔمِس چھُنہٕ پَتہٕ کِہیٖنۍ روزان یاد، فرموس ییٚمہِ دۄہ مالدار اوسُکھ فِکِر دِگام اوسُے نہٕ کِہیٖنۍ، تَمہِ دۄہ ژھورتھَن نہٕ پَروَردِگار کیٚنٛہہ، وۄنۍ آیَس غُربت، وۄنۍ کیٛاہ ژھانٛڈِ، او غنم مُتغیا اے میٛانہِ غریٖب اُمتِیا
آج کر عبادت خدا سنس تجھ کا پرارم بہ مالدار پتہ کر فرموس گارنٹی سے نی کی خبر سرکش ما بنت کیا واریہ غریب بنے مالدار تم کیا بنے سرکش بنے اک جوان آو مے نش دپن مے بد عادت بہ زار گند مے دپ گندان پانچن ہتن شین ہتن روپین دپن نہ اکسی رس مز خیر مے اٹھ لچھ روپیے کس آج چھ موبائل پہ زار گند دپن پورے ریتس خیر وہ لچھ روپیے کس مس ہتو گوبر ژہ زین جنت وہن لچھن زین کن وہن غریبن گھے مدد وہن مسکینن گھے مدد وہن مونڈن گھے مدد کن وہ بچہ پڑھن تعلیم وری کھارن ات پہ اس لیے فرموس کیا تر مالس چکا پیارن سے سرکش بنائی ات مالس لگ حساب تھی امی مانے گا کلمہ وول چھ مگر کلمک اثرات چھس نی یقین چھس نی آپ جماعت آئے در خدمت رسول اکرم صلی اللہ علیہ وسلم قالت الاعراب آمنا قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبكم آپ جماعت آئے در خدمت رسول اکرم صلی اللہ علیہ وسلم دور دیہات من روزن توے ان آراب تم ون آمنا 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 ایمان ول تجا دھیان پکن وہی گئی نازل قل لم تؤمنوا تی فرمو نہ ایمان چھو نہ کی کیا ولیکن قولوا اسلمنا البتہ دپیو اس کلمہ پڑھو کیا دپیو ہتا اس اس پڑھ کلمہ اس پڑھ اس اس کر تسلیم اسلام نہ ایمان وجن کی کیا وجہ ولما يدخل الايمان في قلوبكم فرمو ایمان چھو تو دلن مز وتمت ایمان چھو تو دلن مز اگر اچھا سوچن پروردگار مے ما صرف زبانی کلمہ یوت پڑھمت مے ما چھ امک اثرات کہیں یہ عظیم دولت گھس مے نوز باللہ من ذالک ضائع گھس ربما یود الذین کفروا لو کانوا مسلمین اللہ تعالیٰ فرماون آ کتا لٹ گھس تمنا تمن لکن کہ یہ موقع اسلام ان کے ایمان ان انک نہیں کہ لو کانوا مسلمین کاش اس تے مسلمان آسان يوم ينظر المرء ما قدمت يداه ويقول الكافر يا ليتني كنت ترابا بیان کر ایک دور حضرت رسول اللہ صلی اللہ علیہ وسلم بیان کر قبر پہ کت پہ قبر ہن عذاب قبر ہن منظر روایت اس من چھ ودن ہوئی وت ودن پرت کس پہ پنی قبر یاد ودن ہوئی وت مجلس من اک صاحب صاحب دن کاش اگر بہ گاس آسا کیا یہ اس زی ہند کلام کی دلچ کیفیت کیا اس یہ دلچ پکار کاش اگر بہ گاس آسا مے آس حساب کی بیاکھ وت بہ کیا زائس ماج کیا ماجے آسان آمت امی انداز کور بیان رسول اللہ صلی اللہ علیہ وسلم کی قبر مز کیا کیا حال آ حضرت ابا بکر صدیق فرمو کاش بے کلی آسا کیا آسا یہ متفق علی تمام امتس انبیاء علیہ الصلوۃ والسلام پتہ اس تمام انسان اولاد آدم مز گڈنک درد سہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ بعد الانبیاء کیا کیا سہ صدیق اکبر کیا اور نبیو پت صدیقن ہند نمبر من النبیین والصدیقین والشہداء والصالحین شہداء گئی تریمس نمبرس پہ صالحین گئی چورمس نمبرس پہ گڈنک نمبرس پہ نبی کیا دمس پہ صدیقین اور صدیقین مجھے ساری کھت بوڑھ صدیق صدیق اکبر کیا صبح حضرت صدیق اکبر رضی اللہ تعالیٰ ابو بکر صدیق یہ ہنگ منگ صدیق اکبر امس نبی پہ گڈنک نمبر کیا مگر کیفیت کیا کاش بالکل آسا یل امی ون کاش اگر بہ کل آسا کیا سا پت کھے کھان میو یا ژٹہ کھان لاگہ مکانس انسان گھس نا آسن کی یہ پکار آئی آد جواب پروردگار دیس نا فرمس ولی من خاف مقام ربه جنتا فبأي آلاء ربكما تكذبان امر و يسنون بند مي خوچ چا کہ مش بغا خدا اس لوٹ کن کھڑا گس يوم يقوم الناس لرب العالمين جنتان اے ابو بکر چنا اکی جنت کی چدی مے ڈبل جنت کیا دی مے ڈبل جنت چدی مے ڈبل
ڈبل کیٛازِ یہِ مےٚ چھُنہٕ تفسیٖرَس منٛز پوٚرمُت کیٚنٛہہ، مگر دِلَس منٛز چھُم یِوان اَتھ جنت دِمَے یہِ ژےٚ یہِ ایٖمان تہٕ عمل چھے، بیٛاکھ دِمَے اَتھ خوفَس، بیٛاکھ دِمَے اَتھ یوٗت تھوٚد مقام چھُے ژےٚ، یارِ گار چھُکھ ژٕ اور یوٗت خوف چھُے ژےٚ، یُس بادشاہَس نزدیٖک یوٗتاہ آسہِ تٔمِس چھِ آسان تیٖژاہ بادشاہ سٕنٛز عظمت، یُس بادشاہَس یوٗتاہ قریٖب آسہِ تیوٗتاہ چھِ تٔمِس بادشاہ سُنٛد حیبت تہِ آسان، محبت تہِ آسان۔ دوستو، آخری کلام بَڑٕ گہرٲیی سان بوزُن، ؤنِو وۄنۍ چھِ اَسہِ پنٛنہِ ایٖمانٕچ فِکِر کَرٕنۍ کِنہٕ نہٕ؟ قسم خۄداے سُنٛد، گۄڈنِکِس پیپرَس تہِ چھِ أسۍ فیل تَتہِ مٲدانہِ معاشرَس منٛز، سۄ چھِ نٮ۪ماز کیٛاہ فرمُکھ، ییٚمِس نٮ۪ماز ٹھیٖک درٛایہِ کیٛاہ درٛایَس، باقٕیَن پیپرَن کٔرِس آسٲنی، کیٛاہ کٔرِس، ییٚمِس نٮ۪مازٕے خراب درٛایہِ سُہ پیوٚو تٔتھی مۄکلیو قٕصَے، باقٕے پیپَر وٕچھنہٕ تٔمِس، سُہ گوٚو نہ گۄڈنِکسٕے سیمِسٹَرَس فیل، گۄڈٕ نٮ۪ماز، تہٕ اَسہِ چھَنہٕ نٮ۪مازٕے چھِنہٕ اَسہِ اَندَر۔ وۄنۍ سوال، ایٖمان گوٚژھ مےٚ مضبوٗط گژھُن گژھِ کِتھ کٲٹھۍ؟ وۄنۍ چھِ مےٚ زٕ چیٖز کَرٕنۍ عرض، بَس ایٖمان گوٚژھ مےٚ بَنُن کیٛاہ مضبوٗط، یہِ کِتھ کٲٹھۍ گژھِ؟ وۄنۍ دٔپِس کانٛہہ مارنِنٛگ واک کَر، اِونِنٛگ واک کَر، اٮ۪کزَرسایز کَر، چھا کِنہٕ نہٕ، اور تھٔنۍ کھےٚ، گٮ۪و کھےٚ، کٲشِر کۄکَر کھےٚ، کٲشِر ٹھوٗل کھےٚ، تَمہِ سۭتۍ گژھِ ایٖمان مضبوٗط، توتہِ نہ حظ گوس نہٕ۔ ایٖمان گژھِ مضبوٗط اعمالِ صالحو سۭتۍ، کَمہِ سۭتۍ، اور تِمَن منٛز گۄڈنِکِس نمبرَس پٮ۪ٹھ نٮ۪ماز، گۄڈنِکِس نمبرَس پٮ۪ٹھ نٮ۪ماز، یہِ کَتہِ چھُ لیٚکھِتھ؟ نٮ۪ماز تہٕ ایٖمان یِم چھِ جُڑوان، کیٛاہ چھِ الذین یؤمنون بالغیب ویقیمون الصلاۃ، یِمَن غٲبَس پَس چھِ ایٖمان وٲلۍ چھِ نٮ۪مازِ ہِنٛدۍ پابنٛد، نٮ۪مازِ ہِنٛدۍ، گوٚو ایٖمان جُڑ کَتھ سۭتۍ؟ أکِس جایہِ فرمو اللہ تعالیٰ نٮ۪مازٕے چھِ ایٖمان، کیٛاہ یہِ کَتہِ فرمووُن؟ مدیٖنہ تۄہہِ بَنیو تشریٖف حضرت رسول اللہ صلی اللہ علیہ وسلم، شُرہَن سدہَن رٮ۪تَن پٔرِتھ شُمالَس کُن نٮ۪ماز، مسجِد اقصاہَس کُن کُکُن، مگر تَمنا اوسُکھ کہِ سون قِبلہٕ گوٚژھ آسُن خانہ کعبہ۔ بہرحال زٕ رکٲژ پَرنایَکھ پیٖشنَس مسجِدِ منٛز، مسجِد قِبلہ تعینَس منٛز، مسجِد بنو سلما، نٮ۪مازِ منٛز گٔے وحی نٲزِل، فَوَلِّ وَجْهَكَ شَطْرَ الْمَسْجِدِ الْحَرَامِ، یا رسول اللہ صلی اللہ علیہ وسلم، پَنُن رۄخ کٔرِو مسجِد حرامَس کُن کُکُن۔ سبحان اللہ، کیٛاہ اِطاعت چھِ، فرمایان وَلہٕ ٹھیٖک چھُ پیٖشَن پَرو دِگر پَتہٕ کَرو رۄخ کُکُن خانہ کعبَس کُن، نہ نٮ۪مازِ منٛزٕے درٛٲے، اوٚتانۍ اوسُکھ یوکُن رۄخ یَتھ قبلَس کُن، پَتہٕ کوٚرُکھ ہوکُن ہوتھ لَبہِ کُنَتھ۔ صاحب صٲب تہِ کۭتیٛاہ گاٹِل چھِ ٲسۍمٕتۍ، تِمو ژوٚٹ نہٕ نٮ۪ماز کِہیٖنۍ، تِمو کوٚر ٹٔرٕن، کیٛاہ کوٚرُکھ، تِمَن توٚر فِکرِ کیٛاہ تھانۍ دٔلیٖل گٔے، اور یُس گۄڈنِکِس صفَس اوس آو ٲخری صفَس، یُس ٲخری اوس آو زٕ رٮ۪کَس پٮ۪ٹھ یَپٲرۍ زٕ اَپٲرۍ، یہِ چھُنہٕ اَفسانہٕ کیٚنٛہہ نوزُب اللہ ہِن ذہانیت، یہِ چھِ حقیٖقت، اور سۄ مسجِد چھِ آز تہِ یَتھ منٛز اَسہِ خبر کۭتیٛاہ حاجو وٕچھمُت عمرہ والیو، وٕنہِ وٕچھمُت چھا مسجِد قبلہ تعین کِنہٕ نہٕ، تہِ کیٛاہ گوٚو قبلہ تعین دو قبلوں والی مسجِد، أتھۍ پٮ۪ٹھ کوٚر یہوٗدا اعتراض کہِ اگر ہسا یہِ قبلہٕ اوس ٹھیٖک مسجِد اقصا، بدلووُ کیٛازِ، کیٛاہ اگر یہِ غلط اوس تُہٕنٛز نٮ۪ماز گژھِ ہا رِضایہِ یِمَن سدہَن رٮ۪تَن ہٕنٛز؟ بیٚیہِ یِم گُزرے یِمَن سدہَن رٮ۪تَن منٛز تِم گُزرے بیٚنہِ مٔنٛزۍ، یہِ توٚت تِمو شوش، یہِ فرمو اللہ تعالیٰ ہَن سَیَقُولُ صُفَہَاءُ مِنَ النَّاسِ مَا وَلَّاهُمْ عَن قِبْلَتِهِمُ الَّتِي كَانُوا عَلَيْهَا، کہِ بیوقوٗف کَرن اعتراض، تۄہہِ چھا دھیان مےٚ کُن، جواب دیُت پروردِگارَن، یِمو کیٛاہ ووٚن، نٮ۪ماز گٔیَکھ زایہِ، نٮ۪ماز گٔیَکھ، تِم پَچَکھ کُکُن مَنٛزِ اَقساس کُن، ییٚلہِ قابوٗ چھُ قبل چھُ قابوٗ، اللہ تعالیٰ ہَن فرمو وَمَا كَانَ اللَّهُ لِيُضِيعَ إِيمَانَكُمْ، اے ایٖمان والیو، یِم تۄہہِ نٮ۪مازٕ پَجوٕ مسجِد اقصاہَس کُن شُرہَن سدہَن رٮ۪تَن، رۄب گوٚژھ فرماوُن تِم نٮ۪ماز چھو نہٕ ضایہِ کیٚنٛہہ، مگر فرمووُن کیٛاہ، تُہُنٛد ایٖمان کَرٕ نہٕ بہٕ ضایہِ کیٚنٛہہ، تُہُنٛد ایٖمان کَرٕ نہٕ بہٕ، ایٖمان کَتھ ووٚنُکھ، اَمیُک معنی کیٛاہ گوٚو، یِم چھِ جُڑِتھ، یُس اِنسان تہِ مےٚ گوٚژھ ایٖمان مضبوٗط گژھُن، تٔمِس چھُ گۄڈنٮ۪تھ نٮ۪مازِ پٮ۪ٹھ کھڑا گژھُن، کَتھ پٮ۪ٹھ، گۄڈنٮ۪تھ نٮ۪مازِ پٮ۪ٹھ کھڑا گژھُن۔ دوستو، نٮ۪ماز چھُ اَکھ ظٲہِر تہٕ اَکھ بٲطِن، تۄہہِ چھُ دھیان مےٚ کُن پوٗرٕ، یہِ چھُ ٲخری کلام اور بَڑٕ گہرٲیی سان، نٮ۪ماز چھُ اَکھ ظٲہِر تہٕ اَکھ بٲطِن، اگر ظٲہِر خراب اوسُس بٕتھِس دِنَس دٲرِتھ پرٛانہِ پَلوٕکۍ پٲٹھۍ، پرٛانہِ یہِ چھَنہٕ اَتھ دربارَس لایق کیٚنٛہہ، اگر ظٲہِر اَصٕل اوسُس کیٛاہ اوسُس، مگر بٲطِن اوسُس نہٕ ٹھیٖک کیٚنٛہہ، دوستو بے وَزَن گژھِ، کیٛاہ، کیٛازِ نٮ۪ماز یِن تولنہٕ، گٔنٛزراونہٕ یِن نہٕ کِہیٖنۍ۔
ڈوٗنِس پنٛژاہ بٲرِشَس محنت کٔر یِمَن ڈونٮ۪ن, چھٔلِن, سرف لوگنَس, صابَن لٲجنَکھ, ہۄکھنٲیِن, بۄہرٮ۪ن بٔرِن, پیٹٮ۪ن منٛز تھٲیِن ٹالَس. خٔریٖدار آو, کیٛاہ خۄش چھُ ڈوٗنۍ باپٲرۍ, دوٚپُن یُس یہِ ریٹ تہِ چھِ اَصٕل تہٕ یہِ چھُم ڈوٗنۍ چھُم گُتٕلۍ, ؤری کھَسہِ, قرض گژھِ سورُے نَکھٕ. ڈوٗنۍ باپٲرۍ آو, تٔمۍ مٔژرٲو اَکھ بوٗرۍ, پھُٹرووُن, تَتھ درٛاو ژھوٚس ڈوٗن, پَتہٕ ترٛووُن بیٛاکھ بوٗرۍ, تَمہِ منٛز درٛاے ژھوٚج ڈوٗنۍ. ییٖژ بورِ یِمو وۄنۍ نموٗنہٕ تُل, تِم ٲسۍ سٲری ژھوٚج. کیٛاہ ٲسۍ ؤنِو ہے أمِس ڈوٗنۍ وٲلِس چھا گاٹہٕ کِنہٕ نۄقصان؟ پیوس گوٚو دَ افسوس, مےٚ ٲس نہٕ پَتہٕ اَتھ کیٛاہ چھُ منٛزٕ, گوٗج ٲسٕس نہٕ کِہیٖنۍ. فرمو یِتھَے کٲٹھۍ چھِ کٲنٛسہِ ہِنٛز نٮ۪ماز آسان گوجہِ دار, کٲنٛسہِ چھِ آسان ژھوٚژ گوٗج تَتھ أنٛدٕرۍ کِنۍ, ژھوٚژٕ نٮ۪ماز, تَتھ چھُنہٕ وَزنٕے. ژھوٚژ کِتھ کٲٹھۍ نٮ۪ماز گژھان, بوٗج تۄہہِ کِتھ کٲٹھۍ گژھان ژھوٚژ نٮ۪ماز. ییٚلہِ اِنسان نٮ۪ماز پَرِ سُنتہٕ مُطابِق, مگر دھیان آسٮ۪س نہٕ نٮ۪مازِ کُن کِہیٖنۍ, توجوٗ آسٮ۪س نہٕ کِہیٖنۍ, خوشی خوضوٗ آسٮ۪س نہٕ کِہیٖنۍ, اہن نٮ۪مازِ ژھوٚژ نٮ۪ماز. کیٛاہ چھِ وۄنۍ چھِنہ یہِ پۄختہٕ کَرٕنۍ, وٕچھتو پۄختہٕ کِتھ کٲٹھۍ گژھِ. ابوٗ داوٗد شریٖف چھِ حدیٖثٕچ کِتاب, تَتھ منٛز چھِ رٮ۪وایَت, تازٕ عجیٖب رٮ۪وایَت, ییٚلہِ بنٛدَے مومِن نٮ۪ماز لاگہِ, کیٛاہ سنت پٔرۍتَن, فرض پٔرۍتَن, نفل پٔرۍتَن, یُتھُے أمۍ نٮ۪ماز لٲج أمۍ کوٚر اللہُ اکبر, یُتھُے اللہ اکبر کوٚرُن, پروردِگار چھِ أمِس کُن خاص توجوٗ کَران, کیٛاہ کَران, رحمتہِ خاصا نٲزِل کَران, نٲزِل کَران, نٲزِل کَران, نوٗرٲنی تھٔرپی, کیٛاہ نوٗرٕچ تھٔرپی چھُس ترٛاوان, نوٗرٕچ تھٔرپی أمۍسٕے کُن. یہِ چھُ مُلاقات بنٛدَس تہٕ خۄدایَس, یُتھ قُرب چھُنہٕ بیٚیہِ کُنہِ جایہِ, یُتھ قُرب چھُنہٕ یُتھ اَمہِ ساتہٕ چھُ. مگر کۭتِس کالَس چھِ پروردِگار أمِس کُن رحمت نٲزِل کَران تہٕ توجوٗ ترٛاوان, ییٖتِس کالَس أمِس توجوٗ روزِ نٮ۪مازِ کُن. یُتھُے أمِس نٮ۪مازِ توجوٗ ڈوٚل, پروردِگار چھُ پَنٕنۍ رحمت پھِرَن یوکُن, دَپان نہ وۄنۍ چھُنہٕ اَمیُک مُستحق, نہ وۄنۍ نہٕ کیٚنٛہہ, خاص توجوٗ پھِرُن یوکُن. نٔتیٖجہِ درٛاو, نٮ۪ماز پَرنہٕ پَتہٕ چھُنہٕ أمِس کانٛہہ کیفیتا باسان کِہیٖنۍ, أمِس چھُنہٕ باسنٕے مےٚ ہُرے وولٹیج, یہِ یُتھ اوس یہِ تیُتھُے. البتہ حٲضری ترٛٲوہَس, کیٛاہ حٲضری لٔجِس, بے نِمٲز وَنہوس نہٕ کیٚنٛہہ. وۄنۍ چھِنہٕ اَسہِ فِکِر کَرٕنۍ أسۍ کِتھ کٲٹھۍ گژھِ نٮ۪ماز مضبوٗط. اَتھ چھُ علماے کِرامو حل ووٚنمُت مشایخو, تِمو فرمو اے نٮ۪ماز پَرن والیا, ایمان والیا, ییٚلہِ ژٕ نٮ۪ماز لاگٮ۪کھ یقیٖن سان لٲجی نٮ۪ماز کہِ بہٕ چھُس پروردِگارَس برونٛٹھ کَنۍ اَتھٕ گٔنٛڈِتھ, سُہ چھُ میون ظٲہِر تہِ وٕچھان تہٕ بٲتِن تہِ وٕچھان, تہٕ یہِ چھُ اَکھ اہم فٔریٖضہٕ. تٔمۍ ترٛٲو مےٚ کُن رحمتٕچ نظر, کیٛاہ ترٛٲوٕن, آ نوٗر ہیوٚتُن برسُن, خاص توجوٗ, پوٗرٕ توجوٗ سان پٔرۍزِ نٮ۪ماز سلامہِ تانۍ, توٚتانۍ أنۍ زِ نہٕ خیال ویال کِہیٖنۍ. اگر وۄنۍ خیال آیی, کیٛاہ وۄنۍ کیٛاہ بَنہِ, خیالٕے یِوان چھِ, 70 ؤری گٔے, 60 ؤری گٔے, 65 ؤری گٔے, تیٚلہِ کٔرۍزِ تصوُر, یُتھُے ژےٚ خیال یِنَے تَمہِ ساتہٕ کٔرۍزِ تصوُر, پروردِگار چھُ مےٚ سۭتۍ کَتھٕ کَران, رۄبَن کوٚرُم آلو, کیٛاہ کوٚرنَم, کیٛاہ آلو کوٚرنَم, ہے نٮ۪ماز پَرن والیا, میٛانہِ بنٛدا عبدالغنیا, مُشتاق احمدا, محمد ایوٗبا, نذیٖر صٲبا, پَنانیا, مےٚ ہا ترٛایو ژےٚ کُن توجوٗ, کیٛاہ خاص توجوٗ, خۄد رۄب سُنٛد توجوٗ, خاص نوٗر برسایوم ژےٚ پٮ۪ٹھ رحمت. افسوس, ژٕ گوٚو گُپنَن گاسہٕ اَننہِ, ژٕ گوٚکھ تھجوانَس آب لاگنہِ, ژٕ گوٚکھ بادَم وۄلڈاونہِ, ژٕ گوٚکھ وارِ منٛز ہاکھ اَننہِ, ژٕ گوٚکھ دُکانَس پٮ۪ٹھ سودا اَننہِ, ژٕ گوٚکھ ژۄچہِ اَننہِ, یعنی دُنہیٖچَن کامٮ۪ن منٛز گوٚکھ مشغوٗل. افسوس, ژے مُلاقات اوسُکھ مےٚ سۭتۍ کَران, یہِ چھُ حدیٖث پاکَس منٛز. ییٚلہِ بنٛدٕ سورہ فاتحہ پَران, پروردِگار سُہ جواب دِوان, بنٛدٕ پَران الحمدللہ رب العالمین, رواہ البخاری, پروردِگار فرمان حمیدنی عبدی, میٛٲنۍ بنٛدَن کٔرۍ میٛٲنۍ تعریٖف, الرحمن الرحیم, رۄب چھُ جواب دِوان اثنا علی عبدی, میون بنٛد کَر میٛٲنۍ ثنا خٲنی, مالک یوم الدین, رۄبَن دِتُ جواب مجدنی عبدی, میون بنٛد کَرَن میٛٲنۍ ثنا خٲنی, میٛٲنۍ بُزرگی بیان کَرَن. بنٛدَن پوٚر ایاک نعبدُ و ایاک نستعین, رۄبَن فرمُس ہذا بینی و بین عبدی, یہِ ہن گٔے مےٚ تہٕ میٛٲنِس بنٛدَس مُشترک درمیان, أڑ کٲم چھِ أمۍ سٕنٛز, أڑ کٲم چھِ میٛٲنۍ. دوٚپنَس یہِ اگر نہ بوٗدو رۄبا, ژےٚ چھِ سۄ عبادت بنٛدگی کَران, بیٚیہِ چھِ سۄ مَدَد منٛگان. فرموس عبادت کَرٕنۍ گٔے چٲنۍ کٲم, مَدَد کَرٕنۍ گوٚو میٛٲنۍ کٲم. یہِ چھِ یہِ آیت چھِ مُشترک, یہِ آیت چھِ. اَمہِ تَل تور فِکرِ اگر کانٛہہ اِنسان دَپہِ مےٚ گوٚژھ خۄدایی مَدَد یُن, دوستو یوٚتانۍ عبادت کَرِ کیٚنٛہہ گژھِ نہٕ مَدَد, کیٛازِ نابوٗدو آو گۄڈنٮ۪تھ, نَستعیٖن آو پَتہٕ.
اَمہِ ساتہٕ کَرِ تصوُر رۄبَن فرمووس واپَسٕے کیٛاہ مہ گژھ گاسہٕ لوننہِ نٮ۪مازِ منٛز مہ گژھ تھجوانَس آب لَدنہِ مہ گژھ دانہِ لوننہِ مگر واپَس بَس دِلہٕ مٔنٛزۍ پوٚر استغفر اللہ رۄبا بہٕ آسَے واپَس کیٛاہ آس بَس آو واپَس پوٚرُن دھیانہٕ سان نٮ۪ماز کَروٲزِ کہِ پٮ۪ٹھ کِنہٕ نہٕ اَمہِ وَرٲے چھا چارٕ چارَے چھُنہٕ وۄنۍ چھُ سوال یہِ عادت کِتھ کٲٹھۍ گژھِ نٮ۪مازِ ہُنٛد عادت تِلاوتُک عادت ذِکرِ ہُنٛد عادت بیٚیہِ یُس اَسہِ کَتھٕ کَرنُک عادت چھِ گُتجہِ کَتھٕ اَتھ کِتھ کٲٹھۍ لَگہِ روک اَتھ کِتھ کٲٹھۍ لَگہِ بیٚیہِ چھُنہٕ مٔشیٖد کُن چھِ پَچَن گٔنٛڈِتھ اگر اَسہِ جل جل نیران ژَلان جل جل اَتھ کیٛاہ چھُ اَتھ چھُ علاج جماعتَس منٛز وقت دیُن کیٛاہ جماعتَس منٛز اَمہِ علاوٕ چھُنہٕ مےٚ نِش تقریٖباً یَتھ علاجا بیٚیہِ باسان کیٚنٛہہ تَوَے کیٛاہ چھِ دَپان یِیِو جماعتَس منٛز دِیِو وقت تَتہِ چھِنہٕ بُخاری شریٖف پَرناوان کیٚنٛہہ تَتہِ چھِنہٕ تفسیٖر پَرناوان کیٚنٛہہ تَتہِ چھِ وَنان کہِ ژےٚ چھُے ایٖمان کمزور گوٚمُت چھا کِنہٕ نہٕ وولٹیج چھے کَم گٔمٕژ وولٹیج چھے یہِ وولٹیج ہُرراو یہِ وولٹیج ہُرراو وَعْبُدْ رَبَّكَ حَتَّى يَأْتِيَكَ الْيَقِينُ اَتھ آیہِ کٔرِمَس واریاہ معنے اَکھ معنے چھُس اے کمزور ایٖمان والیا اے کمزور ایٖمان وَعْبُدْ رَبَّكَ ہوٚل گنٛڈ کَر عبادت پنٛنِس رۄبہٕ سٕنٛز حَتَّى يَأْتِيَكَ الْيَقِينُ ییٖتِس کالَس ژےٚ یقیٖن یی کیٛاہ یی ییٚلہِ ژےٚ یقیٖن آوٕے گۄناہَن نِش بَچُن گژھی سہل تہٕ آسان نیک عمل کَرنہِ گژھِ سہل تہٕ آسان سوال نٮ۪مازِ مُتعلِق فرمو اللہ تعالیٰ ہن نٮ۪ماز بَچایہِ پانَے نٮ۪مٲزِس گۄناہو نِش اِن صلاتہ تنہا انِل فحشاءِ والمُنکر اَکھ شخص دَپان نہ حظ بہٕ چھُس نٮ۪مازِ ہُنٛد پابنٛد پانٛژھ وقت کٔمۍ ووٚن ٲٹھ وقت چھُس پَران مگر بہٕ چھُس موبایلَس پٮ۪ٹھ واریاہ اورُک یورُک وٕچھان مےٚ وقت ضایہِ گژھان یہِ نٮ۪ماز کیٛازِ چھِنہٕ مےٚ رُکاوُن دَپوس تہ یِمَن چھِ سٔج ڈوٗنۍ کیٛاہ چھِ ژھۄٹٮ۪ن ڈۄنٮ۪ن کۄس سیٖٹہِ نیرِ دَپان ہے ڈوٗنۍ زٕ گژھن کھیٚنۍ کھنٛگنہٕ وِزِ تہٕ سیوٚدُے کَتھ أمِس ژھوٚج ڈوٗنۍ تہٕ یہِ کیٛاہ کھیٚیہِ تہٕ أمِس کیٛاہ گژھِ دٮ۪ماغ مضبوٗط فرموس ہاں یُس یہِ وادٕ چھُ یہِ چھے ہۄتھ نٮ۪مازِ کَتھ یَتھ چھِ دھیانہٕ سان تَوجوٗ سان پٔرِتھ بَس تَتھ نٮ۪مازِ پٮ۪ٹھ چھُ وادٕ وۄنۍ چھِنہٕ زیادٕ کَشمکَش کَرٕنۍ کِہیٖنۍ جماعتَس منٛز لَگایہِ وقت کیٛاہ لَگایہِ أسۍ یِہوٚے عبادتہٕ خٲطرٕ سٲنۍ سٲرٕے زِندگی گٔژھ گُزرٕنۍ أتھۍ منٛز کَتھ منٛز اور فرمُک من جا بِل حسنتِ فلو اشرم صالحہ یُس اِنسان اَکھ کَرِ دَہ گَنہٕ دِمہوس اَکھ کَرِ دوستو أکِس اِنسانَس چھُ سونٛچُن مےٚ گوٚژھ پرٛٮ۪تھ دۄہ کیٚنٛہہ وقت لَگُن دیٖنہٕ چہِ کامہِ منٛز پرٛٮ۪تھ دۄہ گوٚژھ نہٕ وقت لَگُن ژوٚوُہ گٲنٛٹہٕ ہیٚکہِ نہٕ لٲگِتھ کیٚنٛہہ مالا کِتھ کٲٹھۍ ہیٚکہِ ژوٚوُہ گٲنٛٹہٕ أمِس چھِ یَپٲرۍ اَہلے آب چھُس یَپٲرۍ چھُس ڈیوٗٹی گژھُن یَپٲرۍ چھُس باغَس منٛز گژھُن فرموس اَمیُک دٔہِم حِصہٕ کَڑ کَمیُک أمِس ژوٚوُہَن گٲنٛٹَن کَڑ کیٛاہ دٔہِم حِصہٕ کَڑ نٮ۪بَر اگر تِژٕے ژےٚ کٔرٕتھ محنت فِکِر ژےٚ دِموے ژوٚوُہَن گٲنٛٹَن ہُنٛد ثواب کیٛاہ دِموے تِم کیٛاہ گٔے روزانا ڈایی گَنٹے روزانا گٔے نہٕ ژوٚوُہ گٲنٛٹہٕ تِم وۄنۍ دوٚپُن ہے رٮ۪تہٕ کِس رٮ۪تَس روزہا بہٕ أتھۍ دِن چھِ کامہِ منٛز کَتھ منٛز کِہیٖنۍ کَرٕ ہا نہٕ فرموس ٹھیٖک چھُ رٮ۪تَس کَڑ دٔہِم حِصہٕ رٮ۪تَس کَڑ کَڑُس یوکُن نٮ۪بَر تِم سَمنَس ترٛےٚ دۄہ کیٛاہ سَمنَس یہِ چھُنہٕ ہنٛگتہٕ منٛگَے کیٚنٛہہ ترٛےٚ دۄہ دِتِتھ گویا کہِ ژےٚ دِتُتھ رٮ۪تھ کیٛاہ دِتُتھ دوٚپُن ہے بہٕ دِمہٕ ہا زٲری زِندگی ٲسِتھ وُہٕرۍ ؤری کیٛاہ فرموس ترٛےٚ ہَتھ پانٛژھ ہٲٹھ دۄہ چھی کٔژ ترٛےٚ ہَتھ شُہٲٹھ دۄہ چھی اَتھ کَڑ دٔہِم کیٛاہ کَڑُس تِم نیرنَس تقریٖباً شیٚترٕہ دۄہ کٔژ پٕلَس کَرُس ژور پٕلَس کَرُس دِ اَکھ شِلہٕ پرٛٮ۪تھ ؤری اَکھ شِلہٕ چھا اَتھ ترتیٖب کِنہٕ نہٕ یِمو حضراتو وقت آسہِ نہٕ دیُتمُت کیٚنٛہہ تِم وۄنۍ نیرن اَمہِ موٗجوٗب کیٚنٛہہ کہِ ہے بہٕ پَرٕ لُکَن واز أسۍ کیٛاہ واز پَرو لُکَن اہن اَسہِ چھِ پانہٕ بیٹرِی گٔمٕژ ڈاوُن بہٕ کیٛاہ کَرٕ بہٕ یہِ شارٕج تِمَن چھِ یہِ نِیَت کَرٕنۍ کہِ میون ایٖمان گوٚژھ مضبوٗط گژھُن کیٛاہ میون ایٖمان گوٚژھ چھا کِنہٕ نہٕ اَمہِ وَرٲے مہ چارٕ کِہیٖنۍ یہِ چھُنہ پرٛٮ۪تھ کٲنٛسہِ نیرُن دِمو اِنشاء اللہ یِہُس وقت تہِ بیٚیہِ پَرو نٮ۪ماز دھیانہٕ سان أزکہِ پٮ۪ٹھٕے اور یِم نٮ۪ماز کَژاہ گٔمژٕ تِم والو وارٕ وارٕ نَکھٕ یہِ سَمجِتھ کہِ مٲدانہِ معٲشرَس منٛز ہٮ۪نہٕ مےٚ گۄڈٕنٮ۪تھ نٮ۪مازَن حِساب مےٚ نِش آو شخصا اَکھ حظ دوٚپُن بہٕ چھُس رِٹایر مےٚ دوٚپُس اَدٕ حظ وۄنۍ دوٚپُن مےٚ کَریو اعتِکاف ماہِ رمضانَس منٛز تَتہِ دوٚپُکھ اعتِکافَس منٛز خابَس منٛز آسہِ اَسہِ ووٚنمُت کہِ ہے اعتِکاف گوٚو ٹھیٖکھٕے اعتِکاف گوٚو مگر قرض چھُے باقٕے قرض چھُے مےٚ کُس قرض باقٕے بہٕ نَدار کٲنٛسے نہ دار دُکاندارَس نہ دار چھانَس دٔچھنَس دوٚپہَس اللہ تعالیٰ ہَس دارٮ۪کھ اللہ تعالیٰ ہَس کٔمِس رۄبَس دارٮ۪کھ قرض دوٚپمَس کیٛاہ قرض دارَس دوٚپمَس نٮ۪ماز دارِ حظ کیٛاہ نٮ۪ماز چھے باقٕے وَلہٕ سُہ حظ آو مےٚ نِش تہٕ دوٚپُن مےٚ وَن طٔریٖقہٕ بہٕ آسہٕ نٮ۪ماز پَران قزا کَرٕ بہٕ مےٚ دوٚپُس مےٚ ووٚنُس طٔریٖقہٕ تہِ ہیٚچھُن
چودھری کتھا پڑھ بند لیکن سمجھ آس مے پس چکرہ چا نماز سے کزا گم چکرہ چا نماز سے دبل وہن ورین نیوز کچن مے ساتھا چشے نا وہن ورین نماز ہی پڑھ مجھ دبل جمعہ گاش پڑھن بیو ماہ رمضان ہے ایتی اللہ زانا ہم کہ مہنس کنزاد پڑھو پیشنا گئو شوخہ باقی نہیں دیکھے مگر فکر اسس پیمس کیا خوابس مز ون ہوس زندگی پہ بروس کی خدا سن کرز وال نہ تم خدا سن بندن کرچا ہمت کر مے دپس اشراق چاش آواز دین ام بدل پڑ کزا کیا پڑ چونکہ بوڑ مہنیو تھی ریٹائر تس گومت کام اس وی کر کھین وس ات اخ وری کھین ریت لگس یہ آس مے نش دپن مے حس مکلو وہن ورین ہن کزا تم مکلو وہن ورین ہن مے نش آو جوان اخ کس آو دپن مے حس انٹرویو کن وہن سبجیکٹن چھم تیاری کرمس کچن کچن کن وہن سبجیکٹن تمہ سو کیس امتحان ات کر نا کن وہن سب امس آز بھر یاد کرم یعنی وی گھم خدائے ہاں مے گھس اگر ام قرآن پاک پوڑمت آس نا کہین امس ما پرس پروردگار مدانی معاشرس مز میانہ بندہ روزگار خاطر پڑت کنو سبجیکٹ میون سبجیکٹ پڑھو تھا میون سبجیکٹ کم سن سبجیکٹ تہن سبجیکٹ کس قرآن مجید اسے تلاوت تہ کرو ان شاء اللہ ہیچھو قرآن مجید مے نش آئی بڑ موجا بڑے تقریباً دپن مے آز بوز فضیلت سورہ یاسین بیانس مز کت تین مے حس کور سورہ یاسین یاد الحمد للہ زوری لگم کس مے تس مرحبا اس دپن آج چھس کر سورہ ملک یاد اتن حس بیا زنان موڑا تم دن ہتھ مے تور سورہ یاسین یاد تر لگم شریت کس یہ ونو مے اک دم بیانس مز بروٹ کن بہت نفر اک دن مے تک زوری یاد کرنس دوستو یل شیٹھ وہر تو ست وہر ایم یاد ہیکن کرس کا نا کر یاد ان شاء اللہ تریم چیز سے چلتے پھرتے اللہ کا نام لینا کیا خدا سن نام بر ہمو قسم خدا سن یم چیز گھن ضائع نوز بلّہ ہم ضائع کھیت اچھا گارنٹی دس پروردی گارن بھی گارنٹی حضرت رسول اللہ صلی اللہ علیہ وسلم آج سے زندہ نئی جمعہ آسوا یا نہ آسوا کس سو پتہ دس اک لٹ زندگی دوبارہ دی نا کہین فکر کرو قبر ہن فکر دینچ فکر ایمانچ فکر دوستو چلتے پھرتے آسو پڑھن ژور تسبیح کس ترے گئی تمہیں جماعتس من تیسرا کلمہ درود شریف استغفار ژورم گوس لا الہ الا اللہ لا الہ الا اللہ لا الہ منز منز پڑوس محمد رسول اللہ صلی اللہ علیہ وسلم وزن دبو باز پڑ اکی تسبیح ژور کیا پڑ یا اکی پڑ ژور ہت لٹ علاوہ تک پڑ دبو سے دان تہ بنو پروردگار سنتر تہ بنو پروردگار ژوٹ تہ بنو سہ گھس نا اکی میو تھو نیام تو کروڑ بزے اس کیا کرو ذکر اکی تمس اس پتہ یمن گھس وٹامن سی تہ آسن تو ڈی تہ آسن اسے سنتر تہ بنو تو دان تہ بنو اتھے کٹ تریمس ملکس تر من پن انوارا درود شریف پن فضیلت استفارش پن برکات کرو ان شاء اللہ المسکان اللہ تعالیٰ دین ونت بوجھ عمل کرن توفیق.